السلام علیکم ویورس۔ ویورس، یتھ ویڈیوس منٛز ہاوو تۄہہِ یِم وارڈروبُک فاینل لُک۔ تُہۍ وٕچھزیو ویڈیو لاسٹ تام، تۄہہِ ہاوو یہِ سٹیپ باے سٹیپ، ہاوو تۄہہِ تھوڑا بہت ییٚمہِ جایہِ اوس یہِ وارڈروب بناوُن۔ ساروی کھۄتہٕ گۄڈٕنٮ۪تھ تُلو یِم شلفہٕ یتھ جایہِ تھوٚد۔ اَمہِ پتہٕ کرو یتھ یہِ میجرمنٹ۔ میجرمنٹ تُلو یتھ اصل پٲٹھۍ۔ ییٚلہِ میجرمنٹ پٔرفیکٹ گژھِ، تیٚلہِ چھِ کٲم تہِ پٔرفیکٹ گژھان۔ میجرمنٹ چھِ أسۍ تُلان، یہِ ہیٚکِو تُہۍ وٕچھِتھ۔ میجرمنٹ تہِ مۄکلو اتھ تُلِتھ۔ اَمہِ پتہٕ بناوو اَمیُک یہِ بۄکسہٕ۔ بۄکسَس چھِ أسۍ بیک سایڈَس یہِ پَلٲے دِوان۔ اَمہِ پتہٕ تُلُن یہِ بۄکسہٕ تھوٚد، یہِ بیٚہناوُن یَتھ جایہِ۔ اَصٕل پٲٹھۍ کَرُن یہِ بنٛد یَتھ جایہِ۔ اَمہِ پتہٕ لَگوو اَسہِ یہِ بۄکسہٕ اَتھ جایہِ۔ وۄنۍ چھِ أسۍ اَتھ پٔٹۍ مینان، پَٹٮ۪ن ہُنٛد سایز وٕچھان۔ یِم پٔٹۍ تہِ لَگٲے وۄنۍ اَتھ۔ تُہۍ وٕچھِو پٔٹۍ لَگٲے اَتھ۔ بیٚیہِ اگر تۄہہِ پنٛنِس گَرَس منٛز فرنیٖچَر آسیو مضبوٗط کَرُن، وارڈروب آسیو مضبوٗط بَناوُن، کِچَن کٲم آسیو مضبوٗط کَرٕنۍ، ہمیشہِ ٲسۍزیو یِم زٕ پرٛوڈَکٹ اَنان فیویکول کَمپٔنی ہُنٛد۔ یُس یہِ ہیٖٹٮ۪کٕس چھِ، یہِ چھِ أسۍ لَگاوان مایکاہَس، فیویکول چھِ أسۍ کَران وُڈَس استعمال۔ اَمہِ پَتہٕ لَگاوو أسۍ یَتھ مایکا، أسۍ چھِ یِمَن پَٹٮ۪ن مایکا لَگاوان۔ یہِ ہیٚکِو تُہۍ وٕچھِتھ، مایکا چھِ أسۍ لَگاوان۔ پَتہٕ کَرو یَتھ کَٹِنٛگ یَپٲرۍ۔ یہِ پوٚٹ تہِ گوٚو کَمپٕلیٖٹ۔ وۄنۍ لَگاووکھ یِم پٔٹۍ۔ یہِ گوٚو گۄڈٕنیُک پوٚٹ، یہِ شیرُن لٲگِتھ یَتھ جایہِ۔ اَمہِ پَتہٕ لَگاوو بیٛاکھ پوٚٹ۔ یہِ تہِ لَگوو، وۄنۍ لَگاوو یورٕ کَنۍ بیٛاکھ پوٚٹ۔ وۄنۍ چھُ بیٛاکھ پوٚٹ لَگاوُن یَتھ جایہِ۔ یہِ تہِ لَگوو۔ وۄنۍ چھِ یِم پٮ۪ٹھ کَنِکۍ پٔٹۍ لَگاوٕنۍ، یِم گیلری ہِنٛدۍ پٔٹۍ چھِ وۄنۍ لَگاوٕنۍ۔ گوٚو ییٚمہِ جایہِ، یہِ تہِ لَگوو۔ وۄنۍ چھُ بیٛاکھ لَگاوُن یَتھ جایہِ۔ اَتھ چھِ مایکاہَس پٮ۪ٹھ یہِ لِمنیشَن چِپکٲیتھٕے وٕنۍ۔ چھُ اَتھ لِفاف آسان، پالیٖتھیٖن آسان پٮ۪ٹھ چِپکٲیِتھ، أتھی چھِ یہِ لیکھِتھ آسان۔ ییٚمہِ مایکاہُک ناو آسان لیکھِتھ، اَتھ چھِ لیکھِتھ ایڈوانٕس، ایڈوانٕس کَمپٔنی ہُنٛد مایکا چھُ اَسہِ اَتھ پٮ۪ٹھ لَگومُت۔ زٕ کَلَر مایکا کٔرۍ اَسہِ اَتھ استعمال۔ پٔتِس تُلو یَتھ یہِ پالیٖتھیٖن تہِ تھوٚد، پَتہٕ وٕچھِو تُہۍ یہِ کِژھ شاین دی۔ وۄنۍ چھُ یہِ پوٚٹ لَگاوُن یَتھ جایہِ، یہِ تہِ لَگوو یَتھ۔ وۄنۍ لَگاوو یہِ شیٖشہٕ پوٚٹ یَتھ جایہِ ڈرٛیسِنٛگ ٹیبلُک۔ یہِ رَٹون یَتھ جایہِ اَصٕل پٲٹھۍ۔ یہِ پوٚٹ تہِ لَگوو۔ پٔٹۍ ؤٹۍ مۄکلٲے اَتھ لٲگِتھ سٲری۔ وۄنۍ چھِ ہینٛڈل لَگاوٕنۍ۔ یِمَن دۄن پَٹٮ۪ن لَگٲے ہینٛڈل۔ لَگاوو یورٕ کَنۍ ہینٛڈل۔ یِمَن تہِ لَگٲے۔ چھِ ییٚمہِ جایہِ پٮ۪ٹھ کَنۍ لَگاوٕنۍ۔ سُہ یِم زٕ تہِ ہینٛڈل تہِ لَگٲے۔ فاینٔلی گوٚو یہِ کَمپٕلیٖٹ دوستو، یہِ ہیٚکِو تُہۍ وٕچھِتھ۔ وۄنۍ ہاوو تۄہہِ یَتھ کۭژاہ سپیس روٗز منٛز۔ یہِ گوٚو بِستَر خٲطرٕ یہِ بۄکٕس، یَتھ تھٲو فُل سپیس۔ بیٚیہِ چھِ پٮ۪ٹھ کَنۍ اَکھ بۄکسہٕ ییٚمہِ جایہِ۔ بیٚیہِ بَنٲے ییٚمہِ جایہِ یِم سُکیر شَلف، ییٚمیُک ویٖڈیو تہِ ہاوو تۄہہِ۔ بیٚیہِ گوٚو بیٛاکھ بۄکسہٕ یَتھ جایہِ۔ یہِ ہیٚکِو تُہۍ وٕچھِتھ، اَتھ ترٛوو منٛز شَلف۔ بیٛاکھ بۄکسہٕ چھِ یَتھ جایہِ پٮ۪ٹھ کَنۍ۔ یہِ تہِ چھِ فُل سپیس اَتھ تھٲومٕژ پٮ۪ٹھ۔ بیٚیہِ چھِ ڈرٛاوَر زٕ تھٲومٕتۍ۔ گوٚو اَکھ ہیوٗ، گوٚو بیٛاکھ، یَتھ تھوٚو لاک تہِ مگر۔ بیٚیہِ گوٚو یہِ ڈرٛیسِنٛگ ٹیبلُک پوٚٹ۔ یہِ تہِ مٕژراوُن۔ زٕ شَلف ترٛٲے اَتھ منٛز۔ بیٚیہِ گوٚو بیٛاکھ پوٚٹ یَتھ جایہِ۔ زٕ کَلَر مایکا کٔرۍ اَتھ دوستو یوٗز۔ تُہۍ ہیٚکِو وٕچھِتھ، سٹیپ باے سٹیپ لَگوو اَسہِ اَتھ یہِ مایکا۔ اور منٛزٕ لَگوو اَسہِ گولڈَن سٹرِپ۔ یہِ ہیٚکِو تُہۍ وٕچھِتھ، یہِ کِژھ شاین چھِ دِوان وۄنۍ۔ یہِ گوٚو ییٚمیُک فاینل لُک۔ دوستو، ؤرٕک سٲنۍ یِیو پَسنٛد، ویٖڈیو کٔرۍزیو لایِک، شِیر، بیٚیہِ کٔرۍزیو فالو تہٕ سَبسکرایب ضروٗر۔